وَن بہٕ تۄہہِ حظ یِتھ کٔنۍ تۄہہِ بوٗزمُت آسہِ واریاہ سایکالجِسٹ چھِ وَنان کہِ کٔشیٖر منٛز حظ چھِ او سی ڈی چہِ ریٹ یا او سی ڈی یِکۍ یِم حٲدثات چھِ یِم چھِ حظ بَڑان تہٕ تہِ چھُ واقعی پوٚز. یَتھ ویٖڈیوَس منٛز وَنہٕ بہٕ تہٕ کہِ کیٛاہ وَجہ چھُ کَمہِ وَجہ سۭتۍ چھِ یِم ریٹ حظ بَڑیمتہِ, یِم او سی ڈی چہِ ریٹ یۄس چھِ یہِ کیٛازِ چھِ بَڑیمٕژ. تہٕ اَتھ چھِ واریاہ وَجہ. گۄڈنیُکُے وَجہ چھُ حظ یَتھ أسۍ وَنان چھِ وَراثتی. یِتھ کٔنۍ مےٚ ووٚن تۄہہِ کہِ او سی ڈی یُس چھُ حظ یہِ چھُ وَراثتی تکلیٖف, یعنی کہِ جِنیٹِک. یِتھ کٔنۍ کہِ اگر أکِس منٛز بٕلَڈ پرٛٮ۪شَر آسہِ, ڈایبِٹیٖز آسہِ عیال کِس أکِس بٲژَس منٛز, چانٕس چھِ کہِ أمۍ سٕنٛدٮ۪ن بَچَن منٛز, بیٚنہِ بٲیِس منٛز, مٲلِس ماجہِ تہِ چھُ ہٮ۪کان ڈایبِٹیٖز یا ہاے بٕلَڈ پرٛٮ۪شَر گٔژھِتھ. یِتھَے کٔنۍ چھِ حظ ذہنی تکلیٖف, خاص طور سے او سی ڈی. او سی ڈی یُس چھُ حظ اگر کہِ أکِس نانہِ بٕڈبَبَس منٛز آسہِ, مٲلِس ماجہِ منٛز آسہِ, چانٕس چھِ کہِ اَمہِ گَرَس منٛز یِم بَچہِ زٮ۪ن تِمَن منٛز تہِ ہیٚکہِ او سی ڈی حظ ٲسِتھ. اَکھ وَجہ تہٕ گوٚو حظ یہِ جِنیٹِک, یعنی کہِ وَراثتی. مگر کُنہِ وقتہٕ چھِ حظ آمُت وٕچھنہٕ کہِ بَچپَنَس منٛز چھِ کُنہِ کینٛہَن بَچَن کُنہِ خاص قٕسمٕکۍ اِنفٮ۪کشَن گژھان حظ. تہٕ انٛگریٖز پٲٹھۍ چھُ اَکھ لفظ یَتھ أسۍ وَنان چھِ پینڈَس, پی اے اٮ۪ن ڈی اے اٮ۪س. تہٕ بیٛاکھ تہِ چھُ حظ یَتھ چھِ وَنان پی اے اٮ۪ن اے اٮ۪س. تہٕ یِم تکلیٖف یِم چھِ حظ یِم چھِ اَکہِ بیکٹیٖریا سۭتۍ گژھان. تہٕ سُہ بیکٹیٖریا آسہِ تۄہہِ وٕچھمُت حظ ییٚمہِ سۭتۍ کہِ ہٹِس چھُ دود کَران, سٹرٛپ تھرٛوٹ. خبر ما آسہِ تۄہہِ بوٗزمُت ییٚلہِ ڈاکٹرَس نِش چھُ تہِ گژھان, أمِس چھِ آسان ٹانسٕل بٔڑۍ کھٔتۍمٕتۍ حظ, وۄزٕلۍ گٔمٕتۍ ٹانسٕل, تَپھ چھُس آسان بَچَس. تہٕ ییٚلہِ ڈاکٹرَس چھِ وۄنۍ نِوان, أمِس چھُ زُکام تہِ کَران, ژاس وغٲرٕ. تہٕ ڈاکٹر صٲب چھُ أمِس حظ یہِ اٮ۪نٹِبَیاٹِک دِوان. سارنٕے بَچَن منٛز یِمَن منٛز یہِ ہوٚٹ خراب چھُ گژھان یا یہِ سٹرٛپ تھرٛوٹ چھُ آسان, چھُنہٕ او سی ڈی گژھان کیٚنٛہہ. تہٕ مگر کینٛہَن, واریاہ کَم بَچَن منٛز اَمہِ سٹرٛپ تھرٛوٹ پَتہٕ, یا اگر یِمَن یہِ بار بار یہِ سٹرٛپ تھرٛوٹُک یہِ اِنفٮ۪کشَن گژھِ, کینٛہَن بَچَن منٛز چھُ ہٮ۪کان او سی ڈی گٔژھِتھ. تہٕ یہِ کیٛازِ چھُ کینٛہَن منٛز گژھان, کینٛہَن منٛز چھُنہٕ گژھان, تہٕ اَمیُک وٕنہِ چھَنہٕ حظ پوٗرٕ پٲٹھۍ ساینَسَن اَمیُک جواب ژھونٛڈمُت کیٚنٛہہ. تہٕ تَتھ منٛز چھُ بیٚیہِ یِوان سُے کہِ وَنان چھُ کہِ یہِ حظ یہِ وَراثتی آسہِ, تہٕ یا کینٛہہ چھِ کٲنٛسہِ اِنسانَس منٛز تٔمۍ سٕنٛدِس جِسمَس منٛز کینٛہہ خصوٗصیات آسان کہِ اَمہِ سٹرٛپ تھرٛوٹ پَتہٕ چھُ ہٮ۪کان حظ أمِس یہِ او سی ڈی گٔژھِتھ. تہٕ یہِ او سی ڈی یُس چھُ یہِ چھُ ٹٮ۪مپرٔری تہِ آسان, یعنی کہِ کُنہِ وقتَس ہیٚکہِ یہِ ٲسِتھ, یا واریاہ کَم ٹایمَس منٛز چھُ یہِ حظ أمِس یہِ وُمرِ ہُنٛد تکلیٖف تہِ ہٮ۪کان بٔنِتھ. مگر اگر اَتھ یہِ حظ یہِ ٹایمَس پٮ۪ٹھ علاج یی کَرنہٕ, چاہے أمِس سٹرٛپ تھرٛوٹ آسہِ, اَتھ ٹایمَس پٮ۪ٹھ اٮ۪نٹِبَیاٹِک یی دِنہٕ, یا اگر او سی ڈی گژھِ تہِ تھوڑا کالَس, تَتھ تہِ یی برابر ٹایمَس پٮ۪ٹھ علاج کَرنہٕ, تہٕ واریاہ زیادٕ چانٕس چھِ آسان کہِ أمِس بَچَس منٛز ہیٚکہِ نہٕ برٛونٛہہ کُن یا بٔڑِتھ یہِ او سی ڈی یُک تکلیٖف گٔژھِتھ کیٚنٛہہ. تہٕ گوٚو حظ یہِ دوٚیِم وَجہ. بیٚیہِ تہِ چھِ کیٚنٛہہ وَجہ آسان, یِتھَے کٔنۍ کہِ مےٚ ووٚن کہِ وٕنہِ چھُنہٕ ساینَسدانَن حظ تَمیُک پوٗرٕ اطلاع میوٗلمُت کیٚنٛہہ. مگر یُس یہِ وَراثتی وَنہٕ بہٕ, اَتھ منٛز چھِ حظ زٕ چیٖز آسان. اَکھ گوٚو جِنیٹِک, یعنی کہِ قۄدرٔتی طور پے جِسمٲنی, یَتھ نہٕ أسۍ یُس کہِ اِنسان بے بَس چھُ آسان, یہِ چھُ خۄدا تعالیٰ تانی آسان کہِ أکِس بَچَس منٛز گژھیٛا کِنہٕ نہ. اگر کہِ أکِس مٲلِس ماجہِ منٛز او سی ڈی آسہِ یا نانہِ بٕڈبَبَس منٛز او سی ڈی آسہِ, أمِس یِمَن گَرِکٮ۪ن بَچَن چھُ آسان 35% پٮ۪ٹھٕ 50% او سی ڈی گژھنٕکۍ چانٕس. سُہ گوٚو واریاہ, لگ بگ نٮ۪صٕف بوٗزتوس. یعنی کہِ اگر مےٚ منٛز او سی ڈی چھُ, میٛٲنِس بَچَس منٛز ہیٚکہِ 30% پٮ۪ٹھٕ 50% چانٕس او سی ڈی گژھنٕکۍ. تہٕ مگر یہِ تہِ گوٚو کہِ 50% پٮ۪ٹھٕ 70% چانٕس چھِ کہِ أمِس ہیٚکہِ نہٕ او سی ڈی گٔژھِتھ حظ کیٚنٛہہ. وۄنۍ اَتھ منٛز چھُ جینٹِک تہِ آسان, تہٕ مگر واریاہ چھُ اَتھ منٛز آسان حظ یَتھ أسۍ وَنان چھِ اٮ۪نوارَمٮ۪نٛٹَل. یعنی چوٗنٛکہِ أکِس مٲلِس ماجہِ منٛز ییٚلہِ او سی ڈی چھُ آسان حظ, أمۍ سٕنٛدۍ برتاو چھُ آسان تیُتھ, أمۍ سُنٛد بِہیوِیَر چھُ آسان تیُتھ یَتھ منٛز کہِ یِمَن لگاتار بامبَر چھِ آسان, بامبَر چھَکھ آسان, پریشان چھِ آسان, یہِ حظ ژَلہٕ لار چھَکھ آسان. تہٕ أمۍ سٕنٛز یۄس یہِ اٮ۪نزایٹی چھےٚ, چاہے وَراثتی تَرِ یا نہٕ تَرِ, مگر أمِس بَچَس منٛز چھِ بِہیویرلی, یعنی کہِ یہِ حظ یہِ بَچہِ چھُ پنٛنِس مٲلِس ماجہِ ہِنٛدِ اٮ۪نزایٹی سۭتۍ, بامبرِ سۭتۍ تہِ چھُ یہِ بَچہِ بامبران. یہِ چھُ قۄدرٔتی طور پے, چوٗنٛکہِ بامبَر یۄس چھِ یہِ چھِ أکِس اِنسانَس پٮ۪ٹھٕ بیٚیِس اِنسانَس تام تَران. خبر تۄہہِ زَن وٕچھمُت آسہِ, اگر تُہۍ کٲنٛسہِ تِژھِس رِشتہٕ دارَس نِش گٔژھِو یُس کہِ ہمیشہٕ پریشان آسہِ آسان, ہمیشہٕ نٮ۪گیٹِو کَتھٕ آسہِ کَران, کیٛاہ تۄہہِ چھا نوٹِس کوٚرمُت کہِ تۄہہِ پانَس منٛز تہِ کۭژاہ اُدٲسی چھِ یِوان, تۄہہِ پانَس منٛز تہِ
چھِ عجیٖب قٕسمٕچ بامبَر یِوان بَنسبت کہِ اگر تُہۍ تِتھِس رِشتہٕ دارَس تِتھِس دوستَس نِش گٔژھِو یُس کہِ بَڑٕ آرام سان تۄہہِ سۭتۍ کَتھ کَرِ، بَڑٕ خوشی سان تۄہہِ سۭتۍ کَتھ کَرِ، قۄدرٔتی طور پے چھُ تۄہہِ تہِ آرام واتان تہٕ تۄہہِ تہِ خوشی مِلان حظ، یہِ چھُ أکِس اِنسانَس بِلکُل قۄدرٔتی طور پے آسان حظ. کٔشیٖر یۄس چھِ یہِ کۭژاہ لۄکٕٹ جاے چھِ، کٔژتانتھٕے لُکھ چھِ کٔشیٖرِ منٛز، بیٚیہِ یُس اَسہِ یہِ کٲشرٮ۪ن منٛز چھُ حظ کہِ کٲشُر چھُ عام طور پے کٲشرِسٕے سۭتۍ خاندَر کَران. انٛگریٖز پٲٹھۍ چھُ اَکھ لفظ حظ یَتھ أسۍ وَنان چھِ جِنیٹِک پوٗل. جِنیٹِک پوٗل گوٚو کہِ اگر أکِس لۄکٹِس علاقَس منٛز لُکھ صِرف اَکھ أکِس سۭتۍ نٕے خاندَر کَران تہٕ گژھان کیٛاہ چھُ حظ کہِ اَتھ منٛز یِم تہِ وَراثتی تکلیٖف آسَن اَتھ مُلکَس منٛز یا اَتھ علاقَس منٛز یِم تہِ وَراثتی تکلیٖف آسَن تِم چھِ حظ بَڑان. تۄہہِ تورا خبر، تۄہہِ تورا فِکرِ بہٕ کیٛاہ چھَس وَنان، مٲنِو کہِ اگر کٔشیٖر چھِ اَکھ جاے حظ، کٔشیٖرِ منٛز اگر مانو کہِ اَتہِ حظ چھِ آبٲدی یۄس چھِ کٔشیٖرِ ہِنٛز یہِ چھِ 8 کَرور اگر مانو، تہٕ أتھۍ یِمَن 8 کَرور لُکَن منٛز بوٗزتو کہِ 50,000 لُکَن منٛز چھُ OCD تہٕ وۄنۍ یِم 50,000 لُکھ چھِ حظ چوٗنٛکہِ یِم چھِ کٔشیٖرِ منٛزٕے یوتَن خاندَر کَران، کٔشیٖرِ نٮ۪بَر چھِنہٕ عام طور پے خاندَر کَران کیٚنٛہہ، تہٕ وۄنۍ کیٛاہ چھُ گژھان حظ اَتہِ یِم تہِ بٮ۪مارِ چھِ یِم چھِ مَلٹِپٕلاے گژھان. مَلٹِپٕلاے گژھنُک مطلب گوٚو کہِ أکِس اِنسانَس ییٚمِس OCD چھُ، أمۍ کوٚر پنٛنِس بیٚیِس رِشتہٕ دارَس سۭتۍ خاندَر ییٚمِس کہِ OCD چھُ، اَتہِ یِم بَچہِ زایہِ یِمَن منٛز چھِنہٕ 30% یوتَن چانٕس OCD گژھنہٕ کیٚنٛہہ، بٔلکہِ یِمَن منٛز چھِ حظ 60% چانٕس OCD گژھنٕکۍ. بیٛاکھ اَکھ لفظ چھُ حظ انٛگریٖز پٲٹھۍ یَتھ أسۍ وَنان چھِ حظ کَنسینٛگوِنَس میریج گٔے حظ سُہ خاندَر یُس کہِ اَکھ اِنسان دۄن اِنسانَن منٛز چھُ گژھان یِم کہِ اَکی خاندانٕکۍ آسَن. جیسے کہِ عام طور پے چھُ یہِ مُسلمانَن منٛز تہِ یا کٔشیٖرِ منٛز چھِ أسۍ حظ پِترِس بٲیِس کَرو، پِترٮ۪ن بیٚنہِ بایَن چھِ پانہٕ ؤنۍ خاندَر کَران، یا ماستٕر بیٚنہِ، ماستُر بوے، مامتٕر بیٚنہِ، مامتُر بوے. تہٕ یہِ چھُکھ اَسہِ ووٚنمُت حظ کہِ یہِ چھُ مذہب علاوٕ کَران، مگر مےٚ چھُ حظ وٕنیُک تام مےٚ چھِ واریاہَن مذہبی لیٖڈرَن سۭتۍ کَتھ کٔرمٕژ تہٕ تِمو چھُ ووٚنمُت حظ کہِ یہِ حظ چھُنہٕ کُنہِ جایہِ لیٚکھِتھ کہِ گۄڈٕ کٔرِو پنٛنِس خاندانَس منٛز خاندَر، بٔلکہِ چھُ حظ مُسلمانَن تہِ دیٖنَس منٛز یہِ لیٚکھِتھ کہِ پَنٕنۍ کٔمنِٹی بَڑٲوِو، یعنی کہِ پنٛنہِ کٔمنِٹی نٮ۪بَر نیرِو خاندَر کَرنَس. تہٕ وۄنۍ چھُنہٕ اَسہِ یُتُے یوتَن کیٚنٛہہ کہِ کٔشیٖرِ منٛزٕے یوت چھُ خاندَر کَرُن، بیٚیہِ چھِ حظ أسۍ وٕچھان کہِ خاندانَن نٮ۪بَر نیرو نہٕ کیٚنٛہہ. عام طور پے چھُ حظ وٕچھمُت یہِ سید یُس چھُ سیدٕے ژھانڈان، قٲدری چھُ حظ قٲدری ژھانڈان، فٲضلی چھُ تہٕ سُہ تہِ چھُ فٲضلی ژھانڈان. میون مطلب چھُ کہِ یوٗتاہ أسۍ کٔمنِٹی سٲنۍ لۄکٕٹ روزِ، یوٗتاہ أسۍ کٔمنِٹی منٛزٕے خاندَر کَرو، کٲشرِس کَرو کٲشرِسٕے سۭتۍ خاندانہٕ نٮ۪بَر نیرو نہٕ کیٚنٛہہ، رِشتہٕ دٲری منٛز کَرو خاندَر، وارٕ وارٕ کیٛاہ گژھِ حظ، وارٕ وارٕ ؤری پَتہٕ ؤری یِم تہِ تکلیٖف چھِ یِم کہِ وَراثتی چھِ، یِم جِنیٹِک یِہٕنٛز جیٖنزو پٮ۪ٹھ چھِ وۄتھان وَراثتی تکلیٖف یِم چھِ یِم تہِ بَڑان. اگر أکِس ماستٕرِ بیٚنہِ کوٚرُکھ ماستٕرِس بٲیِس سۭتۍ خاندَر، أمۍ سٕنٛدۍ یِم مٲلۍ مٲجی یِم چھِ پانہٕ ؤنۍ رِشتہٕ دار، یِمَن منٛز چھِ ہاے بٕلَڈ پرٛٮ۪شَرنٕکۍ یِہٕنٛز یِم جیٖنٕز، ڈایبِٹیٖزٕکۍ جیٖنٕز، تہٕ اَتہِ وۄنۍ یِم بَچہِ زٮ۪وَن تِمَن منٛز چھِ دۄگنہٕ چانٕس ڈایبِٹیٖز گژھنٕکۍ، ذہنی تکلیٖف گژھنٕکۍ تہٕ جِسمٲنی تکلیٖف گژھنٕکۍ. تہٕ یہِ تہِ چھُ حظ اَکھ وجہ کہِ کٔشیٖرِ منٛز یِم بٮ۪مارِ چھِ حظ یِم چھِ بَڑان، کیٛازِکہِ أسۍ کٔشیٖرِ نٮ۪بَر چھِنہٕ نیران کیٚنٛہہ. اَوَے چھُ یہِ زوٚن کَرُن حظ کہِ یُس أسۍ یہِ پنٛنٮ۪ن بَچَن چھِ وَنان کہِ نہ کٲشرِسٕے سۭتۍ چھُ خاندَر کَرُن، یہِ چھُ تھوڑا بہت زوٚن کَرُن کہِ أسۍ ما چھِ پنٛنِس بَچَس پنٛنِس یہِ حظ قومَس نۄقصان واتناوان. یہِ اوس مےٚ مقصد اَتٮ۪ن یہِ وَنُن کہِ یہِ تہِ چھُ حظ اَکھ وجہ بَنان کہِ OCD اوت نہٕ کیٚنٛہہ، باقٕے ذہنی تکلیٖف یا جِسمٲنی تکلیٖف یِم چھِ یِم تہِ چھِ حظ کٔشیٖرِ منٛز بَڑان. تہٕ OCD کیٛازِکہِ OCD یُس چھُ حظ یہِ چھُ وَراثتی زیادٕ تَران بَنسبت کہِ ڈِپرٛٮ۪شَن نِش، بَنسبت کہِ ہاے بٕلَڈ پرٛٮ۪شَر یا ڈایبِٹیٖز نِش. یاد تھٲوِو 30-50% چانٕس چھِ آسان أکِس بَچَس منٛز OCD گژھنٕکۍ ییٚمۍ سٕنٛدِس مٲلِس ماجہِ یہِ OCD آسہِ، یا نانہِ بٕڈبَبَس منٛز آسٮ۪س تَمہِ وقتہٕ گوٚو حظ 15-30% چانٕس، تیوٗتاہ چھُ حظ اَمِچ ریٹ ہاے.
اگر تۄہہِ منٛز چھُ کانٛہہ سُہ شخص یُس یہِ ویٖڈیو چھُ بوزان یُس کہِ کٔشیٖرِ منٛز چھُ حظ مٮ۪نٹَل ہٮ۪لٕتھ پرٛوفٮ۪شنَل چھُ سایکایٹرٛسٹ چھُ سایکالجِسٹ چھُ یا سایکالجی چھُ پَران سایکایٹرٛی چھُ پَران تۄہہِ چھُ اگر باسان حظ کہِ بیٚیہِ تہِ کینٛہہ وجہ چھِ یا تۄہہِ پَنُن کانٛہہ اوٚپیٖنِیَن چھُ کانٛہہ تیُتھ راے چھِ یا تُہۍ چھِو پنٛنہِ پرٛٮ۪کٹِس منٛز وٕچھان کہِ یِم یِمو چیٖزو سۭتۍ حظ چھُ اَسہِ باسیومُت کہِ او سی ڈی چھُ بَڑیومُت یا کٕم کٕم الگ الگ قٕسمٕکۍ او سی ڈی یِکۍ پیشَنٛٹ چھِو تُہۍ وٕچھان تہٕ مہربٲنی کٔرِتھ کٔرِو کامٮ۪نٛٹ اَسہِ سۭتۍ کٔرِو شِیَر أسۍ چھِ یَژھان بوزُن تہٕ تَمہِ سۭتۍ چھِ تُہٕنٛدٮ۪ن بیٚنہِ بایَن تہِ پَے لَگان حظ کہِ وجہ کیٛاہ چھُ دٔلیٖل کیٛاہ چھِ کیٛازِکہِ بیٚیہِ چھَس بہٕ تۄہہِ ہمیشہٕ وَنان حظ کہِ کُنہِ چیٖزٕچ تبدیٖلی اَننہٕ برٛونٛہہ چھُ تَمِچ آگٲہی ضوٚرَتھ حظ چھِ أسۍ ییٚلہِ أسۍ یِم ویٖڈیو چھِ بوزان حظ چھُنہٕ پَسنٛد آسان کیٚنٛہہ واریاہَن چھُنہٕ پَسنٛد آسان کیٚنٛہہ کیٛازِکہِ اِنسان چھُ سونٛچان حظ کیٛازِ بوزٕ بہٕ یہِ دٔنٛدٕر کیٛازِ بوزٕ بہٕ یہِ یِم چیٖز ییٚمہِ سۭتۍ بہٕ پریشان چھُس روزان بہٕ حظ وۄتھٕ بوزٕ کانٛہہ ڈرٛاما بہٕ وۄتھٕ کانٛہہ وٕچھِ کانٛہہ ویٖڈیو فِلِم وٕچھِ ییٚمہِ سۭتۍ کہِ مےٚ آرام گژھِ تہِ تہِ کٔرِو تہِ چھُ حظ واریاہ ضٔروٗری کیٛازِکہِ زِندٕ چھُ روزُن خۄش چھُ روزُن تہٕ وۄنۍ گوٚو آگٲہی تھاوٕنۍ تہِ چھِ ضٔروٗری حظ ییٚلہِ أسۍ آگاہ چھِ روزان تَمہِ سۭتۍ چھِ أسۍ حظ پنٛنٮ۪ن قومَن منٛز تبدیٖلی اَنان تَمہِ سۭتۍ چھِ سٲنۍ قوم بہتر گژھان حظ تہٕ سُہ شُتُر مُرُغ سٕنٛدۍ پٲٹھۍ تہِ چھُنہٕ صحیح کیٚنٛہہ سُہ شُتُر مُرُغ یُس چھُ حظ یہِ چھُ پَنُن کَلہٕ اَتھ سیٚکہِ منٛز تھاوان تہٕ تَمہِ سۭتۍ چھُ أمِس باسان کہِ خطرٕ چھُنہٕ کیٚنٛہہ تہٕ سُہ صحیح تہِ سُہ طٔریٖقہٕ تہِ چھُنہٕ صحیح کیٚنٛہہ خبردار چھُ روزُن باخبر چھُ روزُن ہیوٚر بۄن گوٚو کیٚنٛہہ او سی ڈی وٕچھ پنٛنِس بَچَس منٛز پنٛنِس پانَس منٛز تہٕ دانٲہی چھےٚ کہِ علاج کَرُن سایکایٹرٛسٹَس نِش گٔژھِو او سی ڈی یِم چھِ حظ آسان اَتھ چھِ رینٛج آسان رینٛج مطلب گوٚو کٲنٛسہِ منٛز چھِ او سی ڈی شِدت واریاہ زیادٕ آسان وۄنۍ گوٚو کٲنٛسہِ منٛز چھِ عام طور پے لُکَن منٛز چھُ یہِ کَم کَم آسان تِمَن چھُ یِہوٚے بَس صفٲیی ہُنٛدُے خیال تھاوان بیٚیہِ تہِ چھِ کیٚنٛہہ یہِ حظ تھوڑا بہت اٮ۪نزایٹی آسان وۄنۍ گوٚو روزمَرُک کٲم کار یِم چھِ تِم چھِ ہٮ۪کان حظ کٔرِتھ تہٕ آ البتہٕ زیادٕ اگر آسہِ اگر تۄہہِ باسیو کہِ تُہُنٛد یُس یہِ او سی ڈی چھُ اَمہِ سۭتۍ چھِ تُہٕنٛدٮ۪ن رِشتَن پٮ۪ٹھ فرق پیٚمٕژ اَمہِ سۭتۍ چھِ تُہٕنٛدِس خوشی پٮ۪ٹھ فرق پیٚمٕژ تُہٕنٛدِس کٲمہِ کارَس پٮ۪ٹھ فرق پیٚمٕژ تہٕ تَمہِ ساتہٕ چھُ حظ دانٲیی کہِ أکِس پرٛوفٮ۪شنَلَس نِش گژھُن سایکایٹرٛسٹَس نِش گژھُن تھٮ۪رَپِسٹَس نِش گژھُن بَس یِہوٚے چھِ میٛٲنۍ کوٗشِش حظ میٛٲنۍ کوٗشِش چھِ کہِ اَسہِ گژھِ نہٕ سایکایٹرٛی سُنٛد دروازٕ کھٹکھٹاونَس منٛز کُنہِ قٕسمٕچ شرم گژھٕنۍ کیٚنٛہہ کیٛازِکہِ سون یہِ ذہن چھُ سانہِ جِسمُک اَکھ حِصہٕ اَتھ خیال تھاوُن چھُ سٮ۪ٹھاہ ضٔروٗری حظ